علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ چھِو کشمیر صوفیزم واچ کران وٕنکیٚنس، تہٕ یہِ روٗزِو تُہۍ واچ کران، لایک، شیئر، فالو کران۔ چوٗنٛکہِ بہٕ چھُس نونان اختر حسینی، بہٕ چھُس جموں کشمیر صوفی کوآرڈینیشن کمیٹی چیئرمین، تہٕ یہِ عرس مبارک چھُ آز ابوٗل وین کمیٹی تہٕ صوفی کوآرڈینیشن کمیٹی تہٕ بیٚیہِ چھِ صوفی گلوکار فورم، ییٚمِکۍ چیئرمین وۄستاد عبدالرشید حافظ صٲب چھِ، تہٕ یہِ رٔلِتھ میٖلِتھ آز عرس مبارک حضرت ابوٗل وین علیہ الرحمہ، یِم شہرِ خاصس منٛز وٲنیار فقیٖر مرگُزارس منٛز دفن چھِ۔ آز چھُ 2 اگست، أزکِس دۄہس پٮ۪ٹھ ییٚتنس نوٗر باغس تہٕ سِگرافرس منٛزس چھُ فائر سروس، تَمہِ کِس صحنس منٛز یہِ عرس بڑٕ عقیدت تہٕ احترام سان مناونہٕ یِوان۔ کیمرہ مینس ونہٕ بہٕ، تُہۍ دِیِو ہٲوِتھ کہِ پبلک کوٗتاہ چھُ جمع گوٚمُت، تہٕ یِم چھِ کٲشِرۍ، یِم چھِ کٲشِر زبان زانن وٲلۍ، یِم چھِ کٲشِر کلچر زانن وٲلۍ، یِم چھِ صوفیتس واقف کار، یِم چھِ تصوفس واقف کار، یِم چھِ اعتقادس واقف کار، یِم چھِ کشمیریتس واقف کار، یِم چھِ رشتس واقف کار، یِم چھِ پیٖروارِ واقف کار۔ چوٗنٛکہِ یِم چھِ کٲشِرۍ تہٕ یِم چھِ آز پننِس فقیٖرس، پننِس وراثتس آمٕتۍ رٲچھ راوَٹھ کرنہِ، بیٚیہِ پنُن گرٕ بار ترٲوِتھ تہٕ ییٚتٮ۪تھ بِہِتھ۔ چوٗنٛکہِ یہِ چھَنہٕ أزِچ نٔو کتھا کینٛہہ، یہِ چھِ رٮ۪وایت تہٕ یہِ رٮ۪وایت تازٕ کرٕنۍ۔ تہٕ أسۍ چھِ وٕنکیٚنس کوآرڈینیشن کمیٹی یِمن سۭتۍ با اتفاق راے، یِمن سۭتۍ یہِ چیٖز کران پیش زِ أسۍ ہسا دِمو تۄہہِ ڈسپلنُک گارنٹی، پبلسٹی گارنٹی، بیٚیہِ کرو کٲم، یہِ پروگرام عوامس تام واتہٕ۔ ییٚتہِ چھِ اَسہِ وٕنکیٚنس چیئرمین، پریزیڈنٹ مشتاق صٲب۔ تُہۍ یِیِو، تُہۍ یِیِو اکھ سیکنڈ۔ یہِ چھُ وٕنکیٚنس بُنیٲدی، أسۍ چھِ کارندٕ ییٚتٮ۪تھ خدمت کرن وٲلۍ۔ بیسِکلی چھِ یِم چیئرمین وٕنکیٚنس ابوٗل وین کمیٹی، تہٕ یہِ چھُ بُنیٲدی یِمن یہِ معاملات آسان بارِ ٲخرت تُلُن، تہٕ تار دِنہٕ وول چھُ سُہ پانے۔ أسۍ چھِ مُبارک کران مشتاق صٲبس تہِ، یا کشمیر صوفیزم یۄس یوٗٹیوٗب چینل چھےٚ، یِہٕنٛز ٹیٖم تہِ چھِ یِمن مُبارک کران۔ تہٕ أسۍ چھِ یِمن یہِ شہرِ خاص، یہِ فخرُت، یہِ کشمیریت، یہِ سٲرٕے چھِ مشتاق صٲب مُبارک کران أزکِس عرسِ مُبارکس پٮ۪ٹھ۔ دپان ابوٗل وین، دپان ہا پانہٕ میانیو کانٛہہ نہ چھُ دوس، پنُن چھُم کوس تہٕ کس کر راہ۔ تہٕ سلام کٔرِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وٕنکیٚس گوٚو یُتُے، وٕنکیٚس چھِنہ أسۍ آوریرس۔ ٹھیٖک، مشتاق صٲب ونان، دپان وٕنکیٚنس چھِ آوٕرۍ، سلام کران پبلکس، تہٕ یہِ چیٖز ووت تۄہہِ تام، یہِ چھُ اِمپارٹنٹ۔ تہٕ تُہۍ کٔرِو کوٗشِش ہر پننِس کلچرس، ثقافتس کٔرِو رٲچھ، پنُن بچہِ۔ اَسہِ چھِ یِہوٚے صوفی کوآرڈینیشن کمیٹی ہُنٛد چھُ پٔتمیو پانٛژو ؤریو پٮ۪ٹھ یِہوٚے موقف کہِ ییٚلہِ تُہۍ دۄہس دۄہ بٔرِتھ شامس دفتر پٮ۪ٹھٕ، موٚزوٗرِ دۄہ پٮ۪ٹھٕ پنُن گرٕ ٲسِو واتان، تُہۍ ٲسِو چیک کران پننِس بچس، پننِس لۄکٹہِ جگرس أچھن تراوان نظر۔ أمِس ٲسِو وٕچھان أچھ ما ژایَس اوٗرۍ، أمِس ٲسِو نظر تراوان، أمِس ما چھِ پانس تھر تھر وۄتھان، أمِس ٲسِو نظر تراوان، أمِس ما چھُ رنٛگ ڈوٚلمُت، أمِس ٲسِو تراوان نظر، أمِس ما چھِ برادری غلط نفرن سۭتۍ، أمِس ٲسِو وٕچھان ییٚمِس سۭتۍ یا ییٚمِس یتھ کوچ ییٚتی روزان چھُ، اتھ کوچس منٛز ما چھِ أمِس نقل حمل، نقل حرکت تِمن لڑکن ہٕنٛز یِمن نہٕ ہوا نوا صاف چھُ۔ البتہ تِمن سۭتۍ چھُنہٕ جنگ تہِ کرُن، تِمن لڑکن سۭتۍ تہِ۔ البتہ سارنٕے چھُ زارٕ پار کرُن۔ اَسہِ چھُ پنُن جوان بچاوُن، پنُن قوم بچاوُن۔ تہٕ بیٚیہِ چھُ یہِ مُبارکٕچ کتھ، یۄس انتظامیہ چھِ، تِمو تہِ چھُ امہِ کتھِ ہُنٛد زبردست اعلان کوٚرمُت زِ تِم چھِ ونان نشہ مُکت کشمیر کرو أسۍ۔ تہٕ اَسہِ چھُ آلریڈی یہِ تُلمُت، أسۍ چھِ تِمن تہِ شُکریہ ادا کران۔ تہٕ امہِ کتھِ ہُنٛد تھاوان خاص خیال، تہٕ لُکھ تہِ تھاوان امہِ کتھِ ہُنٛد خاص خیال کہِ تِم کرن نہٕ نشُک کانٛہہ تہِ استعمال۔ روٗزِو شاد، روٗزِو آباد۔ السلام علیکم۔